السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک حادثے کے بارے میں جو سنگھ پورہ بارہمولہ میں پیش آیا ہے۔ دوستو، آپ لوگوں نے ایسا حادثہ زندگی میں کبھی نہیں دیکھا ہوگا جیسا حادثہ آج پیش آیا ہے۔ آخر کیا ہوا ہے اس بندے کے ساتھ، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ ویڈیو کو اینڈ تک ضرور دیکھنا۔ اگر آپ پیج پہ دیکھتے ہو، مہربانی کر کے پیج کو فالو کرنا۔ اگر یوٹیوب پہ دیکھتے ہو، مہربانی کر کے یوٹیوب چینل کو سبسکرائب کرنا۔ چلو دوستو، آپ بھی اس ویڈیو میں دیکھ سکتے ہو آخر اس بندے کے ساتھ کیا ہوا ہے۔ یہ ہمارا بھائی کیا کہتا ہے، آج تک آپ نے ایسا حادثہ نہیں دیکھا ہے۔ آپ کو سب کچھ سمجھ میں آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ قسمتی سے گاڑی یہاں سے جا رہی تھی، نوپورہ سے جا رہی تھی، وہ چھوٹی گاڑی۔ جی۔ جی، پھسلن کی وجہ سے اسے کنٹرول نہیں رہا وہاں پل کے پاس۔ اچھا، مطلب، یہِ اوسا، یہِ نفر اوسا پیدل حظ پکان اتھ جایہِ؟ یہِ اوس پکان پننہِ سایڈٕ۔ اچھا، یہِ اوس پیدل پکان مگر؟ یہِ اوس پکان پیدل پننہِ سایڈٕ۔ یورٕ یُس گٲڑۍ ؤژھ، تٔمۍ دیُت تٔمِس ٹکر، سُہ آو تتھ نالس منٛز لاینہٕ۔ بِلکُل۔ تہٕ گٲڑۍ تہِ گٔے پتہٕ توٗرۍ، تٔمِس پٮ۪ٹھ گٔے گٲڑۍ تہِ، پیٚیہِ توٗرۍ نالس منٛز۔ تٔمۍ سٕے نفرس پٮ۪ٹھ پیٚیہِ سُہ گٲڑۍ تہِ؟ اہن حظ، آ۔ تہٕ ہُمو چھِ وۄٹہٕ دِژمَژ، تِم چھِ بچیمٕتۍ ترٛےٚ نفر۔ ٹھیٖک۔ مگر بدقسمتی چھِ، تِمو چھُنہٕ کانٛہہ رول تَتہِ ادا کوٚرمُت، کم از کم أمۍ سٕے کَڑہَن، یِہوٚے أمۍ سٕے بچاوہَن، یا کرٛیکھ آس پاس ٲس بستی، تِمَن دِہَن پتہ، تِم نیرہَن۔ تِم چھِ ژٔلمٕتۍ، تِمَن چھُ پرٛاہ گوٚمُت، تِم ژٔلمٕتۍ، پَنُن پان بچومُت، گٲڑۍ تہِ تَتی ترٛٲومٕژ، لاش تہِ تَتی ترٛٲومٕژ۔ یہِ چھُ اوسمُت زِندٕ واریاہَس کالَس، دَپان کرٛیک کرٛیک ہسا اوس کران۔ اچھا، کرٛیک کرٛیک اوس کران۔ آ، پَتہٕ چھُ نفر اکھ یورٕ وَسان سنگھ پور، تٔمِس چھِ ڈیوٹی الیکٹرکس منٛز، تٔمۍ چھِ أمۍ سٕنٛز آواز بوٗزمٕژ۔ اوہ، اوہ۔ یہِ چھُ دوریومُت تَتُتھ تہٕ یہِ چھُ اوسمُت نالَس منٛز کرٛیک کرٛیک کران، "مےٚ بچٲیِو۔" یہِ چھُ اوسمُت کُنُے نفر یُس یورٕ ووٚتھ۔ تٔمۍ کوٚر فون یور گامَس منٛز تہٕ ؤتھۍ یورٕ نوجوان سٲری۔ ٹھیٖک۔ سورُے گام، مگر تَتہِ بدقسمت اوس موٚمُت۔ کوٗتاہ کال اوس اَتھ ایکسیڈنٹَس گوٚمُت، ییٚمہِ ساتہٕ یِم لُکھ پیٚیہِ اَتھ جایہِ وٲتِتھ حظ؟ کم از کم اوٚڑ گٲنٛٹہٕ۔ اچھا، اوٚڑ گٲنٛٹہٕ۔ اوٚڑ گٲنٛٹہٕ۔ یِمو أمِس ٹاس دیُت، تۄہہِ چھا باسان اگر ہے تِم کوٗشِش کرہن تہٕ أمۍ سُنٛد جان ہیٚکہِ ہے بٔچِتھ؟ کوٗشِش کران، آسٲنی سان ہیٚکہِ ہے یہِ بٔچِتھ، مگر تِمو چھَنہٕ کوٗشِش کٔرمٕژ بدبختو کینٛہہ، تِم چھِ ژٔلمٕتۍ۔ سُے چھُ وجہ گوٚمُت أمِس بِچارَس یہِ موٗد۔ اگر تِم کوٗشِش کران، آسٲنی سان ہیٚکہِ ہے یہِ بٔچِتھ۔ بِلکُل، یہِ اوس نوجوان، یہِ اوس بِچور، ہیٚکہِ ہے بٔچِتھ تہِ ہیٚکہِ ہے بِچار، مگر کِہیٖنۍ نہٕ۔ أمِس چھُ دراصل وٕنکیٚنَس وٕچھ مےٚ أمۍ سُنٛد یہِ فوٹو، وٕنۍ ترٛوو کٔمۍ تام یہِ، أمِس چھُ کَلَس ٹاس آمُت۔ اوہ، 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 اوہ۔ مگر تِمو سوٗنٛچ نا یہِ کِہیٖنۍ نہٕ، تِمن منٛز ٲس نا اِنسٲنیت کِہیٖنۍ نہٕ، یِمو أمِس ٹاس دیُت، أسۍ ما تُلون یہِ، سانہِ سۭتۍ ما بَچہِ، اگرے أمِس سانہِ سۭتۍ ٹاس لوٚگ، یہِ کَرو کوٗشِش أسۍ بَچاونٕچ أمِس کم سے کم۔ تِم چھِ ژٔلمٕتۍ، تِمو چھُ اَتی ترٛوومُت یہِ تہِ تہٕ گٲڑۍ تہِ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، مہربانی کر کے ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے انٹرسٹنگ ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔